اکھ صحابی اوس حضرت عوف ابن مالک رضی اللہ تعالیٰ عنہ۔ بیٚیہِ اوس أمِس بیٛاکھ صحابی دوست، ابی ابن دنیا علیہ الرحمن چھِ یہِ روایت نقل کٔرمٕژ۔ تِمو کوٚر پانہٕ ؤنۍ مشورٕ، یاران اوسُکھ عوف ابن مالکس تہٕ بیٚیہِ تٔمِس صحابیَس۔ أمۍ صحابیَن ووٚنُس، "میانہِ دوستا، مےٚ سۭتۍ کر وعدٕ۔" دوٚپُس، "کیٛاہ وعدٕ چھُ کرُن؟" "اگر نہٕ ژٕ درٛاکھ دُنیا منٛز برونٛٹھ یا بہٕ درٛاوُس، تہٕ بہٕ یِمے کھٲرۍ منٛز، بہٕ وَنَے ژےٚ تورٕکۍ حالات۔" تٔمِس، "یہِ چھا مُمکِن؟ یُس اَسہِ منٛز گۄڈٕنٮ۪تھ گُزرِ، سُہ ہیٚکہِ اَسہِ پَتہٕ تورٕکۍ حالات؟" تٔمِس، "ہاں، بِلکُل چھُ مُمکِن۔" تٔمِس، "مےٚ چھُنہٕ باسان کینٛہہ۔ اگر مُمکِن چھُ، وَلہٕ بہٕ چھُسے وعدٕ کران تیٚلہِ۔" کوٚر یِمو پانہٕ ؤنۍ وعدٕ۔ اتفاقاً سپدیو تٔمۍ سٕے صحابیَس گۄڈٕنٮ۪تھ انتقال۔ یُتھُے انتقال سپدیوس، أمۍ صحابیَس وُچھ سُہ خٲبہِ منٛز انتقال بعد۔ وُچھُن، ملاقاتہ کوٚرُکھ۔ تٔمِس وُچھُن ییٚتٮ۪ن گردنہِ پٮ۪ٹھ اکھ داغ، سیاہ داغ۔ اور بیٚیہِ وُچھس یِمن دستہِ مبارکس یوں کیٛاہ تام ؤلِتھ۔ ملاقات ولاقات کوٚرُکھ۔ أمِس، "یہِ کیُتھ داغ ژےٚ ییٚتھٮ۪ن؟" أمِس، "ژےٚ چھُے معلوٗم، أکِس یہوٗدِس اوس مےٚ قرض ہیوٚتمُت۔ أکِس یہوٗدِس اوس مےٚ کٔژ درہم؟ 5 درہم ٲسۍ مےٚ قرض ہیٚتمٕتۍ، زیادٕ بوٚڑ قرضا نہٕ کینٛہہ، 5 درہم۔ وُنہِ اوس نہٕ مےٚ سُہ کامہِ لوگمُت کینٛہہ، ییٚمہِ کامہِ خٲطرٕ ہیٚتیٛاو، مےٚ گوٚو انتقال۔ سُہ چھُ فلٲنی گۄژرِ منٛز گرِ۔ یُتھُے بہٕ پیش آوُس کرنہٕ، اللہ تعالیٰ فرموو، سُہ چھُ قرض دار فلٲنی سُنٛد، سُے مال آو تپاونہٕ، سُہ آو مےٚ یَتھ لاگنہٕ۔ یہِ چھُ مےٚ اَمی سۭتۍ یہِ زخم ووتمُت۔" "اچھا، اَتھَس کِتھ پٲٹھۍ لوٚگُے ژےٚ؟" "ژےٚ چھےٚ پَے، ییٚمہِ ساتہٕ فرشتہٕ آیو نا میون روح قبض کرنہِ، مےٚ گٔیَم سٮ۪ٹھاہ سختی تَمہِ ساتہٕ۔" اور حدیثس منٛز چھُ، "ان للموت لسکرات"، بے شک چھُ موتس اکھ سختی آسان۔ حضرت فرمو پانہٕ، فرمو، موتس چھِ سٮ۪ٹھاہ سختی آسان۔ فرمو، تَمہِ ساتہٕ گوٚو نہٕ مےٚ سۄ موتٕچ سختی برداشت کینٛہہ۔ یِم چبٲے مےٚ پننِس ٲسس منٛز یِم نم، یِم اوٚنٛگجہِ، یِمن ووتُم نۄقصان۔ یُتھُے بہٕ عدالتس منٛز حٲضِر آوُس کرنہٕ، رۄبن فرمو، سورُے کوٚرُے درست، مگر میانہِ بنٛدٕ، یہِ نۄقصان کوٚرُتھ پانے، یہِ دِمو یوٗنٛگ جوٗنٛگ کتو یِتھے پٲٹھۍ روزنہٕ أسۍ فی الحال۔ یہِ کرو نہٕ درست، باقٕے کرو أسۍ سٲری چیٖز أسۍ درست، مگر یہِ چھُ پانے نۄقصان کوٚرمُت۔ میانہِ دوستا، مہربٲنی کر، فلٲنی جایہِ چھُ گۄژرِ منٛز سُہ مال، تٔمِس یہوٗدِس دِتھ سُہ واپس۔ کھٮ۪نُک اِرادٕ نہٕ کینٛہہ، ما اوس کھٮ۪نُک اِرادٕ؟ صحابی کِتھ پٲٹھۍ کھیٚیہِ کٲنٛسہِ؟ صحابی گوٚو صُبحن، اوٚنُن تِمن گرٕ والٮ۪ن، فلٲنی جایہِ چھُ گۄژر، تَتھ منٛز چھِ 5 دینار، درہم، تِم أنۍتو یوٗرۍ۔ گوٚو تٔمِس یہوٗدِس، ہے، یہِ ہسا چھُے میٲنِس دوستہٕ سُنٛد قرض، یہِ رَٹ توٗرۍ۔ اَپٲری گوٚو رسوٗلِ پاک علیہ الصلوۃ والسلام نِش، سورُے ماجرٕ کوٚرُن بیان۔ حضرت، تِمن خٲطرٕ کٔرِو دُعا، تِمن چھُ اوٚنٛگجن تکلیٖف۔ حضرت کوٚر دُعا، یا اللہ، میٲنِس صحابی سٕنٛز اوٚنٛگجہِ کر درست۔ یُتھُے شامن چھُ یہِ شۄنٛگان، چھُ بیٚیہِ خواب وٕچھان، بالکل صحیح سالم یِم اوٚنٛگجہِ۔ أمِس اللہ تعالیٰ کٔرِنۍ رحم۔ یُتھُے حضرتو دُعا کوٚر، میانہِ اوٚنٛگجہِ گٔے درست۔ یعنی قرضس متعلق یوٗت حساس معاملہٕ۔ یہِ چھُنہٕ کانٛہہ، یِم تۄہہِ دَپہِ، یِم چھِ کینٛہہ دیوانگی تہٕ کینٛہہ، یِم چھِ حقٕقۍ واقعات۔ یہِ چھُ ہاوان اللہ تعالیٰ، نظر دِیِو میانیو بندو، کوٗتاہ عظیٖم تہٕ حساس معاملہٕ چھُ یہِ۔ اس لیے گژھِ نہٕ انسان ذرہ برابر تہِ پننہِ زندگی اور خصوصاً معاملات متعلق کوتاہی کرُن کینٛہہ۔ حضرت نبی علیہ الصلوۃ والسلام چھُ امِچ سٮ۪ٹھاہ اہمیت بیان کٔرمٕژ، سٮ۪ٹھاہ اہمیت۔ فرمووُکھ کہِ شہیٖد سٕنٛدۍ سٲری گۄناہ گژھن معاف، بخاری منٛز۔ ہر گۄناہ گژھِ شہیٖد سُنٛد معاف، الا الدین، مگر شہیٖد سُنٛد قرض گژھِ نہٕ معاف کینٛہہ۔ یعنی ہر گۄناہ، یُس زندگی لُٹایہِ، خوٗن بہایہِ خۄدا سٕنٛدِ دیٖن کہِ سربلندی باپتھ، فرمو رسول پاک، سٲری گۄناہ گژھنس معاف۔ اگر کانٛہہ خطا، کانٛہہ غلطی ٲس، کانٛہہ غلطی تھایس نہٕ اللہ تعالیٰ نامہ اعمالس منٛز، مگر اگر یہِ شہیٖد تہِ قرض دار اوس کٲنٛسہِ ہُنٛد، یہِ قرض کرٮ۪س نہٕ پروردگار معاف کینٛہہ۔ یہِ چھُ یوٗت حساس معاملہٕ۔ حضرت چھُ عملن تہِ ہومُت، یُتھُے ٲخری کینٛہہ ایام چھِ سٲنِس حبیٖب سٕنٛدۍ، صحابہ کرام آیہِ مسجد نبویس منٛز بُلاونہٕ، سٲری صحابہ۔ حضرت چھِ اکھ الوداعی نصیحت کران سارنٕے صحابہ کرامن۔ صحابان چھُ باسان کہِ الوداعی وصیت کٔر حضرتو۔ اکھ نصیحت کٔرِتھ گٔے، پتہٕ فرموکھ، صحابہ، تُہُنٛد نبی ما دارِ کٲنٛسہِ کینٛہہ؟ اور میانہِ ذٔریعہٕ ما چھُ کٲنٛسہِ تکلیف ووتمُت؟ اگر صحابہ میانہِ ذٔریعہٕ تکلیف کٲنٛسہِ ووت، میانہِ زندگی ذٔریعہٕ، فرموکھ، تیٚلہِ چھُ نبی تُہُنٛد موجوٗد۔ ہیٚیِو پننِس نبیَس بدلہٕ، یِنہٕ قیامتس پٮ۪ٹھ معاملہٕ ترٲیِو، یِنہٕ پنُن نبی قیامتٕکۍ دۄہ رٹہِ ہیوٚن۔ صحابہ، اگر مےٚ کٲنٛسہِ ستٲومٕژ چھِ، میانہِ ذٔریعہٕ اگر کٲنٛسہِ تکلیف ووت، ییٚتی چُکٲیِو بدلہٕ، بہٕ چھُسو تیار بدلہٕ دِنہٕ خٲطرٕ۔ تیار چھُ، وٕنکیٚس چھُ تُہُنٛد نبی موجوٗد۔ ہیٚیِو صحابہ بدلہٕ۔ اور قرض ما دارو بہٕ کٲنٛسہِ؟ اگر بہٕ کٲنٛسہِ ہُنٛد قرض دار چھُس، صحابہ، مےٚ ؤنِو، بہٕ ہٮ۪کو وٕنکیٚس ادا، یِنہٕ قیامتٕکۍ دۄہ پنُن نبی رٔٹِو ہُن۔ ییٚلہِ حضرتو تاکید کٔر، تاکید کٔر، اکھ صحابی گوٚو مجمع منٛز کھڑا، یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ حض دٲرِو مےٚ ایٖتیٛاہ درہم۔ فرموس، صحابی، مےٚ وَن تہٕ کِتھۍ درہم دارے، مےٚ چھُنہٕ یاد کینٛہہ۔ فرموس، اَکہِ لَٹہِ آیو اکھ قرض، اکھ منٛگن وول حضرت، تُہۍ اوس نہٕ تَمہِ ساتہٕ کِہیٖنۍ، تۄہہِ فرموو، تُہۍ دِیِو اَسہِ قرض کینٛہہ، تہٕ پَتہٕ کَرو أسۍ ادا۔ حضرت، تِمٕے کینٛہہ درہم ٲسۍ۔ فرموس، ہاں، بالکل، اسہِ آو یاد۔ اے علی، سانہِ طرفہٕ کٔرۍ زِ یہِ قرض ژٕ ادا۔ یِم کینٛہہ درہم کٔرۍ زِ۔ پتہٕ فرمووُکھ، مےٚ ما چھِ کٲنٛسہِ ستٲومٕژ؟ اگر مےٚ کٲنٛسہِ ستٲومٕژ چھِ، تیٚلہِ گٔژھِو کھڑا تہٕ تیٚلہِ ہیٚیِو بدلہٕ۔ اکھ صحابی گوٚو مجمع منٛز کھڑا، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض چھُ اکہِ وِزِ تُہنٛدِ ذٔریعہٕ تکلیف ووتمُت۔ کیٛاہ تکلیف ووتُے میانہِ ذٔریعہٕ ژےٚ؟ کمہِ ساتہٕ ووتُے؟ حض، اکہِ ساتہٕ ٲسِو تُہۍ صف لگاوان جنگس منٛز۔ بہٕ اوسُس تھوڑا ذرا صف نِش پتھ پہمتھ، پننہِ انگشتہِ مبارکہٕ سۭتۍ کوٚروٕ یوٗں میانٮ۪ن شانن، یِتھ پٲٹھۍ دِژوٕ مےٚ زیٖر تہٕ بہٕ کھوڑوس صفس منٛز۔ تہٕ مےٚ حض ووت تکلیف، بہٕ ہٮ۪مہٕ بدلہٕ۔ فرموس، میانہِ صحابہٕ صٲبا، تکلیف اوس نہٕ مےٚ واتناوُن کینٛہہ۔ مےٚ آسہِ ہا صف درست کرنہٕ خٲطرٕ ژےٚ کیٛاہ دِژمٕژ؟ برونٛٹھ پہم زیٖر دِژمٕژ۔ عرض کوٚرُن، مےٚ حض ووت تکلیف، بہٕ حض ہٮ۪مہٕ بدلہٕ۔ فرموس، ٹھیٖک چھُ، اگر ژےٚ تکلیف ووتُے میانہِ ذٔریعہٕ، نبی چھُے وٕنکیٚس موجود، ہےٚ پننِس نبیَس بدلہٕ۔ صحابہ کرام چھِ أمِس رُکاوان، ژٕ کوٚت گژھکھ؟ یہِ چھُ رسول اکرم، یہِ چھُ کائناتُک ساروی کھۄتہٕ بوٚڑ بار محسن خدایس پتہٕ سون۔ أمۍ سُنٛد احسان ہٮ۪کن نہٕ سانہِ نسلہٕ نکھٕ وٲلِتھ کینٛہہ۔ ژٕ کِتھ پٲٹھۍ ہیٚکھ أمِس نبیَس بدلہٕ؟ اور صف ٲسۍ حضرت درست کران۔ ژٕ چھُکھ نا وٕچھان أسۍ کتھ جہالتس منٛز ٲسۍ، أسۍ کتھ گمرٲہی منٛز ٲسۍ۔ اگر نہٕ یِمو تشریف انیاو، اَسہِ کتہِ لگہِ ہا خداے سٕنٛز وتھ أتھۍ؟ اَسہِ کتہِ آسہِ ہا زندگی ہُنٛد سلیٖقہٕ؟ اَسہِ کتہِ آسہِ ہا عبادتُک طریٖقہٕ؟ صحابیت، سُہ کوٚت گژھِ پننِس نبیَس بدلہٕ؟ سُہ چھُ دپان، نہ صحابہٕ صٲب، مےٚ ترٛٲیِو جاے، بہٕ ہٮ۪مہٕ پننِس نبیَس بدلہٕ۔ حضرت چھِ عملاً ہیٚچھناوان۔ فرموس، ؤلِو، ؤلِو صحابہٕ صٲب، ہیٚیِو پننِس نبیَس بدلہٕ۔ آو ممبرِ پاکس قریب، صحابہ کرام چھِ ودان بِچٲرۍ، أمِس کیٛاہ گوٚو؟ یہِ ہیٚیہِ پننِس نبیَس بدلہٕ، یوٗتاہ بوٚڑ بار محسن، اَسہِ کوٚر نہٕ کٲنٛسہِ کائناتس منٛز یوٗت احسان، یوٗتاہ أمۍ صاحبن، أمۍ نبیَن کوٚر اَسہِ پٮ۪ٹھ۔ صحابہ چھِ بالکل چیخ و پکار گٔے مسجد نبویَس منٛز۔ یہِ صحابی آو، عرض کوٚرُن، یا رسول اللہ، بہٕ حض ہٮ۪مہٕ ہا بدلہٕ، مگر تُہۍ چھِو نا شانۂ مبارکن پٮ۪ٹھ ژادرِ مبارک۔ ییٚمہِ ساتہٕ تۄہہِ مےٚ یوٗں کوٚروٕ نا انگشتِ مبارکہٕ سۭتۍ، تَمہِ ساتہٕ ٲس نہٕ مےٚ شانن پٮ۪ٹھ ژادر، مگر حضرت، یہِ چھُ سراسر ظُلم۔ حضرت چھِس ہٹاوان پنٕنۍ ژادرِ مبارک۔ وَل سا وۄنۍ ترٛایہِ مےٚ تہِ پننہِ شانہٕ یَلہٕ، ہےٚ ژٕ بدلہٕ وۄنۍ۔ کانٛہہ مسلہٕ چھُنہٕ، مگر یِنہٕ قیامتُک دۄہ پنُن نبی رٹہِ ہن۔ سُہ صحابی چھُ قریب یِوان، صحابہ چھُ باکہٕ ژھٹان، کرٛٮ۪کہٕ دِوان مسجدِ منٛز، ودُن ہٮ۪وان۔ ہُے ووٚتھ مسجد پاکس منٛز کہِ أمِس کیٛاہ گوٚو، حضرتن ہے بدلہٕ یہِ۔ تہٕ سُہ صحابی آو، مہرِ نبوت یُتھُے ظٲہِر گٔے، سُہ صحابی چھُ مۄنۍ کران مہرِ نبوتس اور پٔتۍ کِنۍ چھُ نالہٕ موٚت لگاوان رسول پاک علیہ الصلوۃ والسلام، عرض چھُ کران، یا رسول اللہ صلی اللہ علیہ وسلم، کتہِ ہٮ۪مہٕ ہا بہٕ بدلہٕ تۄہہِ؟ میون پیٖڑۍ ہیٚکن نہٕ تُہُنٛد احسان نکھٕ وٲلِتھ کینٛہہ۔ حضرت، مےٚ باسیو تۄہہِ کٔرٕو اکھ الوداع نصیحت تہٕ تُہۍ ما نِیِو ییٚمہِ دُنیا منٛز تشریٖف، أسۍ تہِ نیرو ییٚمہِ دُنیا منٛز۔ اَسہِ چھُ معلوٗم تُہُنٛد مقام تہٕ مرتبہٕ چھُ واریاہ بُلند۔ گژھِ ہا قیامتُک دۄہ مُلاقات، نہ گژھِ ہا؟ مےٚ کریو اکھ بہانہٕ تلاش تاکہِ تُہنٛدِس جسمِ مبارکس چِپکاو بہٕ اور بیٚیہِ کرا مہرِ نبوتس بوسہٕ بہٕ۔ یعنی مےٚ چھُ عرض کرُن کہِ حضرت نبی علیہ السلام تیار گژھن کیٛاہ کرنہٕ خٲطرٕ؟ یہِ بدلہٕ رٹنہٕ خٲطرٕ تہِ۔ عملاً ہووُکھ سٲرسٕے اُمتس کہِ اے میانہِ اُمتیو، ذرہ برابر کوتٲہی کٔرۍزیو نہٕ۔ عملاً ہاوان اور تِژھ تعلیٖم قرضس متعلق، معاملاتن متعلق۔ تہٕ بہرحال آو یہِ صاحب، کیٛاہ فرمووُکھ؟ أمِس گٔے پٔتۍ کِنۍ اکھ لائن کھڑا۔ یہِ چھُنہٕ حدیث منٛز کینٛہہ، یہِ چھُس بہٕ تشریح منٛز عرض کران۔ اکھ جماعتھا چھِ، یِمن چھُنہٕ مال کھیوٚمُت، ہمشیر چھِ، دُکاندار چھِ، فلٲنی صٲب چھِ۔ نہ حض مولوی صٲب، وۄنۍ کیٛاہ گژھِ پتہٕ؟ بہٕ چھُس پانٛژھ پانٛژھ عمرہ کرن وول، مےٚ چھِ ژور حج کٔرمٕتۍ، پزن گوٚو اکھ عمرہ زن نیوٗم أمۍ ہمشیرن تہِ۔ دُکان تہٕ مکان بدلہٕ یُس أمِس واتہِ ہے میٲنِس مٲلۍ سٕنٛز وراثتہٕ منٛز، یۄس ہن واتہِ ہس، تَمہِ بدلہٕ گژھن اکھ عمرہ۔ مےٚ چھُ پانٛژھ عمرہ تیٚلہِ تہِ، ژور تیٚلہِ تہِ دُکاندار، لیٚکہٕ کڑن وٲلۍ، غٲبت کرن والٮ۪ن گژھن باقٕے عمرہ ژور مۄکلِن أتھۍ سۭتۍ۔ باقٕے عبادات، تلاوات وغیرہ۔ تہٕ بوٗزتو، کوٗتاہ نی ہمشیر تہٕ کوٗتاہ نِیَن باقٕے قرض دار۔ اکھ بوٚڑ بار مفسر تہٕ محقق علامہ قرطبی علیہ رحمہ چھُ گُزریومُت، بوٚڑ بار اکھ مفسر۔ تِم چھِ أتھۍ تفسیرس منٛز، تفسیر قرطبی منٛز لیکھان کہِ ییٚلہِ ہسا پگاہ قیامت دۄہ پیشی لگہِ، أکِس اِنسانس آسن تتہِ پانٛژن پونٛسن، یا بیٛاکھ رِواج چھِ نقل کران، 50 پونٛسن بدلہٕ 700 مقبوٗل نٮ۪ماز دِنہِ۔ کٔژ ہتھ؟ 700 مقبوٗل نٮ۪ماز چھِ 50 پونٛسن، یعنی أکِس رۄپیہِ بدلہٕ چھِ 2800 نٮ۪ماز اِنسانس دِنۍ۔ کٕم؟ بیٚیہِ مقبوٗل نٮ۪ماز۔ أتھۍ مسلم چہِ رِوایتہِ منٛز چھُ دیُت تِمن، آو ہُمن دِنہٕ۔ اکھ مول واتہِ، حج تہِ مۄکلے، تلاوت تہِ مۄکلے، نوافل تہِ مۄکلے، روزٕ تہِ مۄکلے، سٲرٕے عبادت خٲلی گوٚو، ٹھیلے گوٚو بالکل خٲلی۔ یہِ اوس ناز کران، بہٕ چھُس حاجی صٲب تہٕ بہٕ چھُس عمرہ کرن وول تہٕ بہٕ چھُس بوٚڑ بار تقریر کرن وول، مےٚ چھُ یوٗت تہٕ تیوٗت اعمال۔ یُتھُے خٲلی گٔے جولی بِچور پریشان وۄنۍ۔ مگر قرض دار چھِ وُنہِ تہِ باقٕے۔ یا اللہ، ہُہ چھُنہ ہُہ عالم، أمِس تہِ آسن غٲبت کٔرمٕژ۔ ہُہ صحابی، یہِ چھُ أمۍ سُنٛد تہِ، آز چھِنہ صحابان تہِ واریاہ قرض دار حض۔ آز چھِ حضرت واریاہن صحابان قرض دار۔ نوجوان بِچارٮ۪ن اتا پتا نہٕ کینٛہہ۔ نبی فرماوان، کٲنٛسہِ گۄناہ گار اُمتی یُس گُزریو، تٔمۍ سٕنٛز بُرٲیی چھُنہٕ حق تۄہہِ کرنس کینٛہہ۔ اگر تٔمۍ سُنٛد تذکر کٔرِو، خٲرُک تذکر کٔرۍزیوس۔ یہِ جایہِ کہِ صحابان متعلق زبان درٲزی۔ آز چھُ مِلت صحابان ہٕنٛز تہِ مقروض۔ عجیٖب حالت چھِ۔ تُہۍ وٕچھِو، کوٗتاہ بدنصیٖب آسہِ سُہ اِنسان، ییٚمِس پگاہ صحابی تہِ کھڑا گژھِ۔ کٕمن منٛز؟ قرض دارن منٛز۔ یہِ حظ داری میانہِ مولا میون مقروض تہِ۔ او صحابہٕ صٲب، ژٕ 1400 ؤری بعد، یہِ 1400 ؤری بعد آو، ژےٚ کِتھ پٲٹھۍ داری قرض؟ ژےٚ کِتھ پٲٹھۍ کھیوٚن؟ چٲنۍ زٔمیٖن کھیٚیہِ نا؟ نہ حظ میانہِ مولا، زٔمیٖن کھیٚیَن نہٕ کینٛہہ۔ یہِ اوسُے مےٚ کٲفِر وَنان، یہِ اوسُے مےٚ لعنت سوزان، یہِ اوسُے مےٚ کِتھ کران۔ کۭتیٛاہ بدنصیٖب تِم اِنسان، یِمن صحابہ پگاہ مُطالبہٕ کرن، یِم چھِ سٲنۍ قرض دار۔ اللہ تعالیٰ کٔرِن رحم۔ عجیٖب حالت چھِ، عجیٖب حالت۔